شخص چھُ پران نماز 60 ؤرین۔ کٔژن ؤرین؟ ژٕ تہٕ بہٕ وٲتۍ نہٕ وُنہِ 60 کینٛہہ، بٕجر آو اسہِ تہِ، مگر 60 وٲتۍ نہٕ وُنہِ کینٛہہ۔ أمۍ کٔژن ؤرین پٔر؟ مگر حدیثٕکۍ الفاظ، "لم تقبل له صلاة"، 60 ؤرین منٛز کوٚرُس نہٕ اکھ وقت تہِ قبوٗل پروردگار۔ کٔژن ؤرین؟ ییٚلہِ عرض آو کرنہٕ، أمِس کیٛاہ حض قصوٗر؟ فرمووُکھ، "لعلہ یتم الرکوع ولا یتم السجود، ویتم السجود ولا یتم الرکوع۔" ماہ رمضانس منٛز تراویح پرن والیو، تراویح پرناون والیو، میانیو کٔشیٖرِ ہٕنٛدیو حفاظو، اللہ تعالیٰ کٔرِنو تُہنٛدِس حفظس رٲچھ۔ قرآن مجید تھٲیِن سانٮ۪ن سیٖنن منٛز تہِ محفوٗظ تہٕ تُہنٛدٮ۪ن سیٖنن منٛز تہِ محفوٗظ۔ مگر فرمووُکھ، أمۍ آسہِ منٛزٕ کوٚرمُت رکوع برابر، سجدٕ آسٮ۪ن نہٕ برابر کوٚرمُت، منٛزٕ آسٮ۪ن کوٚرمُت سجدٕ برابر، رکوع آسٮ۪ن نہٕ کوٚرمُت برابر۔ نماز پٔرِو، مہ پٔرِو اکھ اکھ پارٕ۔ یہِ چھُنہٕ میون فتویٰ، یہِ چھُ میون مشورٕ۔ مےٚ کُن دِیِو توجہ۔ ضروٗری چھُنہٕ کینٛہہ اکھ اکھ پارٕ پرُن۔ اوٚڑُے پارٕ پٔرِو، مگر پٔرِو یِتھ پٲٹھۍ یُس مےٚ آیات بیناتن ہُنٛد تۄہہِ برونٛہہ کنہِ تلاوت کٔرۍ سورہ مزمل۔ "او زد علیہ ورتل القرآن، ورتل القرآن۔" قرآن پٔرِو ہمیشہ ٹھہر ٹھہر کے۔ قرآنٕکۍ الفاظ گژھن یِنۍ پٔتۍ کِنۍ گٔنٛزراونہٕ۔ تِتھ پٲٹھۍ ٲسۍ زِ قرآن پران۔ مہ پر اکھ پارٕ، اوٚڑُے پارٕ پر، مگر رکوع کٔرۍ زِ برابر، سجدٕ کٔرۍ زِ برابر۔